کچرا نکال۔ دیکھ دیکھ دیکھ، تو یہاں وہاں نہ پھینک، دیکھ پھیلے گی بیماری، ہوگا سب کا برا حال۔ اما یہِ راج ناتھ کُس گوٚو؟ بہٕ چھُس پنُن پان کران انسِکیور۔ گورنمنٹ چھُس بہٕ پانے، بہٕ چھُس PM Narendra مودی۔ یہِ راج ناتھ چھُنہٕ پانے ہاوان مےٚ، تاون زد والان وُنہِ پتہٕ پٮ۪ٹھ واپس۔ نا راج ناتھا، ہا خۄدا گوٚو، مےٚ چھُس کھوژُن یِوان کٔشیٖرِ منٛز۔ السلام علیکم مودی جی۔ وعلیکم السلام، کیٛاہ سلام چھُکھ کران؟ تیٚلہِ کیٛاہ کَرٕ؟ کیٛاہ چھُکھ، کیٛاہ، کَتہِ اوسُکھ ژٕ ییٖتِس کالس؟ سیکیورٹی۔ ژےٚ پیٚیہِ تاون، پٔتمہِ لٹہِ تہِ ترٛووُتھ اَسہِ کُنُے زوٚن تہٕ مےٚ پوٚت تِمو، پتہٕ گٔے مےٚ سفوکیشن۔ مودی جی، سیکیورٹی ہُنٛد بندوبست اوس نا کرُن۔ سیکیورٹی چھے، لچھ چھے سیکیورٹی۔ کیٛاہ چھُکھ ونان، کٔشیٖرِ توٚرُس بہٕ آز؟ مودی جی، تِم کیٛاہ کرن کٲشِر، تِمے باتھ جِن چھِ۔ بہٕ چھُس گۄڈٕنیُک پرٛایم منسٹر، ییٚمۍ کٔشیٖرِ توٚر سۄ گونڈے پٮ۪ٹھ۔ مودی، ژےٚ چھِ اکھ رازٕچ کتھ پَے؟ وَن ژٕ مےٚ۔ کٔشیٖرِ کوٚر سُہ خٲلی زنانن کُن۔ ہتا دِ نظر، اورٕ کیٛاہ چھِ بوٗٹہٕ کھورِ وسان؟ وٕچھ، اَمہِ کھۄتہٕ کیٛاہ عزت کرن؟ مودی چھِ پونٛسہٕ۔ ہتا تاون چھِ، ژھٕنی خبر کٔمِس زنان مٲلِس چپنہِ کھۄر لگومُت۔ لڑٲے گژھان بٲژن دۄن تہٕ چپنہِ کھۄر۔ مودی جی، ییٚلہِ بٲژن دۄن چھِ گژھان لڑٲے، تَتہِ کَتہِ چھِ چپنہِ کھۄر وسان؟ ہتا پکہٕ۔ تَتہِ چھِ پٔتلہٕ وسان۔ تاون زنان، ییٚتہِ چھِ کٔشیٖر، ییٚتہِ چھِ گژھان کینٛہہ تہِ۔ وٕچھ مےٚ، مےٚ کیٛاہ چھِ نٔو ماڈل ٹاپ۔ ہے، مودی جی چھُ زبر ترقی کٔرمٕژ۔ نظر دِ، یہِ چھُ مودی یُن، یہِ چھُ مودی سرکار۔ پسر آے مےٚ نِنہِ برا، مےٚ نمہ شنجانی۔ آ، کٔشیٖرِ ہٕنٛدۍ لوٗکن چھُس بہٕ پسنٛد، تِم چھِ میون گٮ۪وُن تہِ بوزان۔ اَن کُس تاون زدہ پیوٚو یا تاون۔ مودی۔ سیوٚد غلط آسہِ کِہیٖنۍ، مےٚ چھُ یہِ خانٛدر کرُن آز کٔشیٖرِ منٛزٕے۔ ہتے مودی جی، تۄہہِ کَتہِ، تۄہہِ کَتہِ؟ ہتا نہ، بہٕ چھُس پانہٕ آمُت یور اَمے موٗجوٗب، تِمن لوڑ آسان مے پتہٕ پتہٕ دربدر۔ ہتا تاون زدہ، یَتھ کَتہِ آو گیر؟ یَتھ نا گیرٕے لگان۔ یَتھ کُس گیر چھُ؟ تُہۍ ؤنِو، یَتھ کُس گیر چھُ آسان؟ تَتہِ آیہِ یِہوٚے زنان ژٕ یِہوٚے تاون پیوٚو یا۔ جی، تۄہہِ کٔرٕو پسنٛد؟ آ، تاون چھُ، تاون آو۔ ہے مودی جی، ہتا۔ کٔشیٖرِ ہٕنٛدیو لُکو، مےٚ کٲشُر تَگان کینٛہہ چھُنہٕ۔ بہٕ کران چھُس اوٚڑُے اوٚڑُے کٲشُر۔ ٹھیٖک چھے؟ مزس منٛز چھے؟ گرِ چھے سٲری ٹھیٖک؟ آداب چھے؟ بہٕ چھُس ہیٚچھان کٲشُر نوٚوُے نوٚوُے۔ تُلِو حظ باے۔ تہِ وۄنۍ ما کٔشیٖرِ ہٕنٛدٮ۪ن لُکن، مےٚ تھوٚو وۄنۍ بُتھ کھٔٹِتھ۔ تِمن چھِ پکان مودی جی۔ مےٚ تھوٚو اکھ اکھ چپنہِ کھورمُت، اکھ اکھ چپنہِ کھورمُت۔ مےٚ بُتھِس کوٚر نِشان، مےٚ تھوٚو اَمے موٗجوٗب بُتھ کھٔٹِتھ۔ ہم چھِ پکان میٖڈیا وٲلۍ۔ ژٕ وَن، ہا، وَن۔ ژٕ وَن کُس، ژٕ وَن کُس؟ کُس؟ اَمہٕ کَرِ ترٛوس، سُہ واتہِ گرے، دروازٕ تھٲیزِ یَلَے۔ مودی جی، کٔرِو وۄنۍ صبر، أسۍ چھِ ہتو یِمن پیوان تاوان، یِمن میٖڈیا والٮ۪ن۔ پٔتمہِ لٹہِ تہِ آیاوُس بہٕ یور تہٕ گٔے مےٚ سفوکیشن۔ یہِ بَنے نہٕ میٖم کٲشِر۔ ہُتہِ اوس مےٚ کالہٕ گژھان ڈایریا۔ مودی آداب۔ ہے آداب، آداب۔ کٕم حظ چھِو؟ رِپورٹر چھُس، رِپورٹر۔ ہے کَمہِ حظ چھُ، کَمہِ اینٛگلہٕ چھُکھ ژٕ رِپورٹر باسان؟ ہے کیٛازِ؟ شکل چھے نہٕ ژےٚ رِپورٹر سٕنٛز کِہیٖنۍ۔ مےٚ ہسا چھِ ایکسپیرینس 18 ؤرین۔ ژٕ ما چھُکھ ہوٚتہِ ہُمہِ سٹینڈ پٮ۪ٹھ، بِہار پٮ۪ٹھ، تور اوسُس بہٕ راتھ آمُت۔ چَنہِ ہُنٛد ناو وَن، چَنہِ ہُنٛد ناو۔ یہِ چھُ وٕنکیٚن لُکہٕ لَچھ وٕچھان۔ ہے، ژٕ کیٛاہ سا چھُکھ، نیر سا، گژھ سا، کَرَکھ سا یِم لُکھ ہینڈل تور تام اورٕ۔ اگر تُہۍ کٔشیٖرِ ہٕنٛدٮ۪ن خلقن ووٹ مٔنٛگِو۔ کٔشیٖرِ ہٕنٛدٮ۪ن خلقن کٔمۍ مٔنٛگۍ ووٹ؟ کٔمۍ ہیرن مٔنٛگۍ ووٹ تِمن؟ تِمن چھُنہٕ یادٕے روزان۔ ژٕ وٕچھ، اکھ اکھ لیٹریٖن کٔر مےٚ تِمن کھڑا، اکھ اکھ لیٹریٖن۔ توتہِ ترٛووُکھ نہٕ مےٚ ووٹ، مےٚ چھُنہٕ تران فِکرے مودی کیٛازِ۔ جی، اَسہِ دِژے عمر عبداللہس ووٹ، دوٚپُن بہٕ نِمہو تۄہہِ واپس پاور۔ 335۔ پاور ہا نیوٗ تٔمۍ، تۄہہِ کَتہِ چھُو پاور؟ روزان چھُوا پاور؟ ہے، دوٚپُن بہٕ تھاوو تۄہہِ 24 گٲنٛٹہٕ، مگر اَسہِ چھُنہٕ آسان دۄہَس تہِ پاور۔ وَلہٕ حظ، وۄنۍ بیٛاکھ سوال۔ مودی جی، تُہۍ چھِو واریاہ آسان سوشل میٖڈیاہَس پٮ۪ٹھ گٮ۪وان۔ ہے، اکھ جھلکا ہے، کیٛاہ سا چھُ کٔشیٖرِ گٔے مےٚ پَنٕنۍ لوٗکھ۔ ہسا اکھ اکھ گیٚیِو آز۔ ہسا ژےٚ چھے افسر آے میانہِ دِلبرا ہو، مےٚ ناما شان چونی ماے میانہِ دِلبر۔ بس حظ۔ بس حظ، بس حظ، مودی جی۔ ؤنِو حظ۔ کٔشیٖر چھِ واریاہ پتھ۔ کٔشیٖر چھِ پتھ، مےٚ اوس آز کٔشیٖر برونٛٹھ تارٕنۍ تھوڑا، مان ژٕ نا۔ واریاہ پتھ ترقی منٛز۔ اَوا حظ۔ تُہۍ کیٛاہ قدمہٕ تُلِو کٔشیٖرِ منٛز یُتھ یِم برونٛٹھ پکن مطلب؟ کٔشیٖرِ ہٕنٛدٮ۪ن پزِ کٲم کرٕنۍ نا، یِمن پزِ ووٹ ترٛاوُن مےٚ۔ سہل کتھ چھو یِہوٚے۔ مودی جی، اگر أسۍ ووٹ ترٛاوو کٔشیٖرِ، دَپان أسۍ روزو پتہٕ مودی پٮ۪ٹھ مۄنٛڈٕے، اَسہِ بَنہِ پَتہٕ نیتر۔ ہے، تُہۍ کیٛاہ حظ چھِو وَنان، نیترٕے بَنہِ نہٕ؟ مےٚ دِمو فاینانسَس پٮ۪ٹھ دِمو زنان۔ گوٚو فاینانسَس پٮ۪ٹھ؟ آ، بِلکُل حظ۔ مودی جی۔ اَہَن حظ۔ بیٛاکھ کوسچن ہاو۔ وَن حظ۔ ہے، تُہۍ ما چھِو کٔشیٖرِ منٛز کانٛہہ گٔمٕژ پسنٛد، تُہۍ چھِو ؤرۍ ؤرۍ یور تران؟ ہے نہ حظ، تہِ حظ، تہِ کَتھ چھَنہٕ کینٛہہ، ہے، بہٕ حظ چھُس سریٖح لوٚڑ کانٛہہ۔ مگر وۄنۍ چھُس بہٕ دَپان، مودی جی، تُہۍ چھِو بٔڑۍ وۄنۍ کیٛاہ چھِو تُہۍ لٔڑکہٕ؟ کر ژٕ دٔلیٖل وَن مےٚ کَتھ اَکھ۔ کیٛاہ سا؟ ہے، مےٚ چھُ باسان، وۄنۍ مےٚ چھِ زنان یِنۍ ضوٚرَتھ۔ کُنہِ جایہِ مےٚ بَنہِ مٔنٛزِم یٲرۍ، سُہ کَرِ مےٚ کنٹیکٹ۔ مےٚ چھِ مٔنٛزِم یٲرۍ گژھُن، مگر بٕڈِس ما بَنیو تۄہہِ وۄنۍ یَتھ؟ ہے، کیٛاہ چھُ وَنان، مےٚ چھِ شکل وٕچھ، کیٛاہ چھُ مےٚ خوٗبصوٗرت وٕچھ، کیٛاہ چھُس بہٕ؟ ہے، تُہۍ چھِو ہے، کَتھ اَکھ وَنیا؟ کیٛاہ؟ ہے، پٔرسنل چھے کَتھ اَکھ۔ اَہَن سا۔ ہے، مےٚ چھُ باسان تھوڑا گڑبڑ۔ کیٛاہ منٛز؟ ہے، ژےٚ کُن یِیو تہٕ ہُہ، سُہ شوچالے، تَتھ منٛز کَریٛاکھ ژٕ پارٹِسِپیٹ؟ ہے، کِہیٖنۍ نہ سا، مےٚ نہ سا کوٚرُے تَتھ منٛز، ییٚلہِ مےٚ فارمہِ درٛاے۔ ہے، کُنہِ جایہِ ما چھےٚ لیٹریٖن ویٹریٖن نہ، کُنہِ جایہِ لُکَن وَنٮ۪کھ مےٚ گٔے سفوکیشن۔ ہے، مگر ہے، مودی جی، تُہۍ چھِو ڈایریکٹ مےٚ آو چار۔ نٮ۪برٕ کَنۍ چھو باتھ روٗم۔ مےٚ آو چار۔ مگر واپس ییٖزیو یوٗرۍ بیٚہمو۔ ہے، بہٕ حظ گوٚمُت خبر۔ نیٖرِو، نیٖرِو۔ کَپٲرۍ چھُ؟ ہُپٲرۍ ییٖزیو دروازٕ یَپٲرۍ۔ ہے، بہٕ کھوژان ییٚتہِ۔ یِمَن خٲطرٕ سپیشل باتھ روٗم بَنٲیِتھ۔ بہٕ چھُس کھوژان ییٚتہِ۔ ہے، ییٚتہِ چھِ میون راج، ییٚتہِ کیٛاہ سا کَرِ؟ ہے، یِمَے لاین چَپنہِ کھٔنۍ۔ ہے، کیٛاہ سا بُرٕ کھٔتۍ تہِ چھِ اورٕ کَم آسان۔ ہے، بہٕ نیرٕ اَتہِ۔ نیٖرِو، نیٖرِو۔ ہے، مےٚ زارٕ پار گژھِ نا ییٚتہِ مےٚ۔ ہے، کٔمِس؟ ہے، استغفر اللہ، کیٛاہ کَرٕ بہٕ موٗدِس زارٕ پار؟ ہے، بہٕ نیرٕ اَتہِ۔ ؤلِو، نیٖرِو۔ ہے، ژےٚ نَے چھُکھ وَنُن ییٚتہِ مےٚ۔ ہے، تُہۍ تبٲہی کٔرِو ییٚتہِ، کیٛاہ ووٚنوٕ تۄہہِ بہٕ ییٚتہِ بِہِتھ؟ ہے، بہٕ نیرٕ اَتہِ۔ نیٖرِو، نیٖرِو۔ ہے، کَمَس کَم أنۍزِ ہا ژٕ چاے۔ ہے، نہ سا، استغفر اللہ۔ چاے، ژےٚ نَے چھِنہٕ چایی اَسہِ۔ ہے، بہٕ نیرٕ۔ تۄہہِ کھورِو چاے، نیرٕ بہٕ تیٚلہِ۔ چاے چیٚیِو۔ اَوا، نیٖرِو۔ ہے، کَمَس کَم أنۍزِ ہا ییٚتہِ مےٚ۔ ژےٚ کھٮ۪مَے سارے گولڈن کارڈ کھٮ۪مَے۔ ہا، نظرِ ژٕ۔ ژٕ چھُکھ ذلیل یوٗٹیوٗبر۔